خبر میون یہِ نیٚچوٗ اوس آسان صُبحن اَڑٕ پھلی گاشہِ ووٚتھمُت، خبر یَتھ چِرے کَنالَس کیٛاہ گوٚو أمِس، گوٚبریا؟ وَنان چھُ لینٛفَے ہوت، گوٚبریو۔ نو گوٚبریا، بس تاوَن کیٛاہ پا پیوٚو؟ وۄنۍ تاوَنے پیوٚو۔ اَکُے چراغ اوس گرس، چراغٕے چھُ غٲب۔ ییٚتہِ چھُ بس بستر۔ ییٚتہِ چھُ پُلیٖسس پٮ۪ٹھ مسلہٕ ترٛاوُن۔ ہیلو تھر یا سر، سر نِکے گوٚو غٲب، نہ حظ کالہٕ اَتہِ سوٗزتہوکھ ڈُنٛگہٕ وٲلۍ، نہ حظ کالہٕ سوٗم ییٚمہِ لٹہِ، وٕنکٮ۪ن چھُنہٕ یورٕ کِہیٖنۍ۔ یا اَتھ ہیٚکِو نہٕ تُہۍ کِہیٖنۍ کٔرِتھ۔ ہاے افسوس۔ تھوٚد، تھوٚد، وۄتھ تھوٚد۔ یہِ دِ نظر خیدار ٹیٖنہٕ پٹیا۔ ژٕ کوٚتُتھ، ژٕ ژایَکھ نہٕ کالہٕ ییٚمٮ۪ن، ژٕ اوسُکھ نہٕ ییٚمٮ۪ن شۄنٛگِتھ کالہٕ۔ گوٚو یو نیٚنٛدرِ مۄتھ۔ وۄتھ تھوٚد۔ گوٚو یو نیٚنٛدرِ مۄتھ۔ مےٚ ہاو دوٚپ صُبحٲے ژےٚ کیٛاہ، کُس ہمساے، کُس رِشتہٕ دار گُزریووُے ژےٚ صُبحٲے؟ کوٚرُو صُبحٲے تو 10:30 بجے نٮ۪بر کُن دیُن نظر۔ 14 لیفن تل اوسُکھ یِوان تہٕ شۄنٛگِتھ ژےٚ نہٕ یورٕ آکسیجن تہِ آسی واتان تہٕ گاشِچ چھَنہٕ کَتھٕے۔ ژےٚ کیٛاہ چھُے؟ شۄنٛگُن چھُ پٮ۪وان ٹوٹھ مےٚ۔ ہتو نو، ژٕ اوسُکھ راتھ تام 5:30 وۄتھان، نو ژٕ چھُکھا مٲلِس چھُ کانٛگڑس 3500 دۄہس تپان نو۔ ژٕ چھُکھا مٲلِس سۭتۍ بحث کران؟ ژٕ چھُکھ نو منٛدچھان تہِ۔ کاک معٲفی گٔے۔ یِمن أچھن چھِ نو رہنہٕ دلہِ پٮ۪وان۔ کاک معٲفی گٔے، بہٕ چھُس شرمندٕ۔ وۄنۍ گوٚو اورٕ ہڑو اَڑٕ پھلی گاشہِ۔ کُس مول چھُ یِوان نیٚچوِس نِندرِ حرام کرنہِ، نِندرِ گٹکار تُلنہِ؟ ہتو، مےٚ چھُ پَے، بہٕ نِمَتھ ژٕ گرِ پٮ۪ٹھٕے۔ اہن، پگاہ زن تِمو زن تُلُکھ سُلی۔ پتہٕ کرن نہٕ تِم تتہِ مےٚ وۄہور۔ یو گرِ پٮ۪ٹھٕے؟ ادٕ کیٛاہ، وۄتھ تھاو تھوٚد ییٚتہِ، وۄتھ تھوٚد، وۄتھ ژھٕنی یو کَژٕ ڈٮ۪مبر، وۄتھ تھوٚد اَنناو آب نٮ۪برٕ۔ وۄتھ مےٚ ہاو لٔج ترٛیش، ییٚتہِ ناو چھُ کِہیٖنۍ۔ اکھ دۄہ واتی سُہ، یہِ دِ پدر پاوے مول ٲسۍتھٕے۔ یہِ تو لٔنٛگۍ مُشرانہ۔ کیٛاہ گوٚو أمِس میٲنِس مٲلِس؟ صُبحٲے چھُم کڑان آبس، لہذا چھُس نہٕ أڑ رژھ گژھان۔ موٗدُس مول، گۄڈٕ چھُنہٕ یتھ نلکس آب تہِ۔ وۄنۍ مالہِ میانہِ پیٚیو پترٕ دگ۔ ہے، سوری، گاٹہٕ گژھِ مے، گاٹہٕ گژھِ مے۔ وۄنۍ مالیا موٗدیو مول، وۄنۍ مالیا موٗدیو مول۔ یہِ کٔمۍ سۭتۍ کٔرٕتھ ژےٚ وۄہوار؟ کاک، اَدٕ کاک، وۄنۍ گٔے معٲفی، کاک موٗدُس۔ یپٲرۍ پَکھ، نار لوٚگُن۔ کاک موٗدُس۔ وارٕ وارٕ، وارٕ وارٕ۔ گرٕ پَکھ گرٕ۔ کاک وارٕ وارٕ۔ گرٕ پَکھ۔ کاک موٗدُس، آز گٔے معٲفی۔ گرٕ پَکھ گرٕ۔ آز پَکھ یپٲرۍ، تو پلاڑا۔ ٹوٹھ، آز گٔے معٲفی۔ مےٚ تٔمِس اوسُکھ وَنان پترٕ دگ، پترٕ دگ ژھٕنِو مٲلِس۔ نو ٹوٹھ، سُہ چھُ۔ وۄنۍ گوٚو سُہ تہِ چھُم پانسٕے۔ تٔمۍ سُہ ووٚن۔ یا پتھر۔ تھوٚدُے بیٚہو، تھوٚدُے بیٚہو۔ آز گٔے معٲفی، ٹوٹھ۔ اوٚتام وَنیٛاے مےٚ ترٛیش، نیرن چاے بَنٲوِتھ میٛانہِ خٲطرٕ، سَب سٕنٛدِ خٲطرٕ چاے رَٹہٕ۔ جلدی گژھ۔ ٹوٹھ لَگہِ یو وٕنہِ، ژےٚ اَنَے بہٕ تِژھ چاے بَنٲوِتھ یَتھ وَنن چاے۔ چاے۔ اما پننِس نیٚچوِس دِتۍ مےٚ۔ اما میون مول کتہِ چھُ؟ سُہ چھا زِندَے کِنہٕ گُزریو کُنہِ جایہِ؟ بہٕ دِمے تٔمِس نظر۔ ہے میانہِ خۄدایا، آرمی وٲلۍ ژٔلۍ آے، بینکر چھِکھ ترٛٲمٕتۍ ییٚتہِ۔ مول۔ کیٛاہ بینکر؟ تو ژٕ کیٛاہ کران؟ بہٕ ہاو لگیو کران وٕشنیر نو، چِلے کلانس چھُ بُڈٕ رٹان یِہوٚے جگہ تہٕ بیٚیہِ کیٛاہ؟ اہن ادٕ کیٛاہ؟ تو اورٕ چھُ ہما شُما بوٗزتھا، اورٕ چھِنہ کانٛگڑِ ژور متیمٕتۍ۔ کیٛاہ دٔلیٖل؟ کانٛگڑِ ژورو متیمٕتۍ۔ آ، مےٚ کیٛاہ اور سنُن چھُم؟ اہن اوا۔ ژٕ کتہِ اوسُکھ؟ تو بہٕ درٛایس نٮ۪بر کُن أمِس نِش نِکھرِس تہٕ وۄنۍ آوُس نا أمِس بیٛاکھ شلکھ کٔرِتھ۔ کیٛازِ؟ آ، ووٚن مےٚ ژٕ اَن ترٛیش، گوٚو نلکس پٮ۪ٹھ، اتھ بہٕ تورٕ نہٕ کِہیٖنۍ۔ اچھا، اچھا، ییٚلہِ ہُنٛد پہن پکو، دِ وٕشنیر گژھِ۔ اہن، ادٕ کیٛاہ، آز ونٛدٕ چھُ۔ بیٚیہِ؟ باسو ٹھیٖک، ژٕ وَن تہٕ مےٚ سیُنا پیُنا اوٚنتھو کینٛہہ؟ تو سیُن تھوٚو مےٚ وٕچھِتھ۔ کیٛاہ ہو، کیٛاہ ہو؟ مۄنٛگ۔ اللہ دِتہٕ نا یہِ صحت۔ مُٹھ۔ تو تعریٖفن لایق، تعریٖفن لایق۔ رازما۔ گیس، گیس، تو دزو، دزو ونٛدس۔ ٲلوٕ۔ ژےٚ ناو چھے زیادٕ مۄٹھ دِنۍ۔ ژےٚ چھے نہٕ زیادٕ مۄٹھ دِنۍ۔ ژےٚ چھُ زٔمیٖن ترٛکھا روٚٹمُت، ژےٚ چھُے گژھُن یی اَکی، ژےٚ چھُے مےٚ ناو چھُے روٚٹمُت یہِ ہُمہِ غرضہٕ موٗجوٗب۔ وۄنۍ چھُ یہِ وٕچھنُے کَمہِ موٗجوٗب۔ چلو، ژےٚ چھُے کیٛاہ؟ مےٚ ہا تھوٚو چانہِ خٲطرٕ سامان أنِتھ۔ کَڑ لَگیو بسم اللہ۔ بسم اللہ۔ دوٚیو۔ زٕ۔ ترٛیٚیو۔ تہٕ گٔنٛزرامو، گٔنٛزرامو۔ بیٛاکھ رو۔ رَٹو۔ نبا مول۔ ژٕ کر کٲم، ژٕ اَن کُنہِ جایہِ آٹوٗ بچا۔ ژٕ نیر یِمَے کٕننہِ۔ مے کار چھُ گرِ نا۔ یہِ چھُ یِمَے۔ اَوا۔ مٔشیٖد والٮ۪ن ہٕنٛزے۔ دوٚپ وۄنۍ یورٕ چھُ ژٕ تورٕ، ژےٚ کیٛاہ چھُے اور؟ بیٚیہِ یہِ حظ چھُ صُبحٲے مٔشیٖد منٛز گژھنَس فٲیدٕ۔ اہن اَدٕ کیٛاہ، یہِ چھُ صُبحٲے گژھنَس فٲیدٕ۔ یہِ ہا مےٚ تُجِم خۄشکٮ۪تھ بوٗزتھا، تہٕ أمِس چھِ وَنان ترٛیش اَن، اَدٕ بہٕ چھُ گژھان تہٕ اَکہِ زمانہٕ چھُ گژھان، پَتہٕ چھُنہٕ یِونٕے۔ گۄڈٕ چھُنہٕ مےٚ تَران فِکری، سٲنِس خاندانَس منٛز اوس نہٕ یُتھ رنٛگٕے کٲنٛسہِ۔ ژےٚ کیٛاہ گۄناہ ٲسِتھ کٔرمٕتۍ؟ ہے، بہٕ کیٛاہ وَنہٕ، مےٚ چھَنہٕ پانَس پَیی، مےٚ ناو توٚر فِکری۔ وۄنۍ کوٚت سوٗزُتھ؟ تہٕ دَپیٛاو مےٚ چایہِ دام بَناو تہٕ۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ چیٖز۔ چایہِ دام بنایہِ کَتھ پٮ۪ٹھ؟ تو سٹوپے اوٚن راتھٕے، ژٕ مہ چھُکھ پاور کتہِ؟ نٮ۪بر۔ MLA کتہِ؟ نٮ۪بر۔ سیکریٹ کتہِ؟ نٮ۪بر۔ بٔڑۍ بٔڑۍ مُلٲزِم کتہِ؟ نٮ۪بر۔ MLA کتہِ؟ نٮ۪بر۔ تۭر کتہِ؟ ییٚتہِ۔ سۄ کیٛازِ تھٲوٕکھ اَسہِ؟ ہتو، اَسہِ چھُنو یزتھ، تۭر چھِ اَسہِ یزتھ۔ بیٚیہِ تھووُکھ سونم لوٹا۔ اَسہِ تٔمِس پیٚیہِ لوٹہٕ سۭتۍ ترٛٹھ۔ بوٗزتھا، سُے مَتیو اَسہِ۔ ہتو بیٚیو سون ایمان۔ ژٕ وٕچھ، سُہ چھُ دَپان، "آز پیٚیہِ وٕ روٗد۔" لُکو چھِ آسان تھٲومٕتۍ گۄڈَے چھاتہٕ، وٕچھ، وٕچھ۔ خۄدایَس پٮ۪ٹھ نا بھروسہٕ۔ بھروسٕے نا، سُہ ہا مۄکلیو۔ سُہ چھُ دَپان، "آز پیٚیہِ وٕ"، تٔمۍ اوس نا دوٚپمُت، "آز پیٚیہِ شیٖن۔" اَدٕ کیٛاہ؟ پیٚیہِ سا وۄنۍ بٔڑ ترٛٹھ۔ او، کاژٕ تٮ۪مبَر ژھٕنٮ۪س۔ سُہ ہتو گوٚو، سُہ چھُ زَن سیوٚد دَمہٕ وَلہٕ۔ اگر سُہ یِکُن لگہِ، ژےٚ چھیو پَے، ژٕ بہٕ کَرو تٔمِس چرکٲرۍ سیوٚد۔ تہٕ بہٕ ہاو ژھٕنان کالے کھٮ۪تھ، یُتھ مےٚ گیس روزِ، یُتھ مےٚ وٕشنیر روزِ۔ وۄنۍ مہ لاگ ژٕ مےٚ سۭتۍ زیادٕ دَنٛدَک کینٛہہ، ژےٚ چھے پَے مےٚ چھے گژھان ہارٹَس۔ اَہَن اَوا، ژٕ رَٹ کانٛگٕر اَندَر کُنُے، بہٕ کَرَے کٲم، بہٕ دَپَے أمِس، بہٕ وٕچھے أمۍ اَننا چایہِ دام۔ نیر لَگَے۔ بہٕ چَمَے اَپارِ چایہِ دامہ، ہاں؟ چاے گرم سوزنا مےٚ تہِ۔ تُل سا، تُل سا، نیر لَگَے، لَگَے، تُل نیر، بیٚہہ۔ نیر سا۔ ٹٲٹھۍ تہِ لوگُس بہٕ وُمبرِ کاژِ، ہاں؟ کٲشِر تہِ گٔے بَلاے، توتہِ کَرو جمہٕ۔ چایہِ کپ تہِ لوٚگ بننہِ، ہاں؟ آز تارے فِکرِ ٹاٹھۍ۔ وَنان جمال گۄڈٕ دَوایہِ تِلِس مہٕ۔ ژےٚ گژھِ کیٛاہ گٹہٕ کارے گژھی ژےٚ وۄتھُن أمۍ جمال گۄڈٕ سۭتۍ ٹاٹھۍ۔ لوٚگ گژھنہِ تیار۔ آ۔ یہِ آسہِ گۄڈٕ توٚت، مےٚ تہِ چھا پانہٕ زالُن۔ وۄتھ پانہ، آز تارس فِکرِ۔ ٹوٹھ، رٹہٕ لگیو۔ ہَتھ ژےٚ صحت، ہَتھ ژےٚ صحت۔ گۄڈٕ وٕچھ تہٕ کَتھ اَنہِ گَٹہِ کُٹھِس منٛز چھُس بہٕ بِہِتھ، ہاں؟ تی اوسُس بہٕ تہِ وٕچھان، ہو۔ اَتھِ چھُکھ نہٕ یِوان، ہُتہِ چھُکھ نا ژٕ سٮ۪ٹھاہ خوٗبصوٗرت مےٚ۔ یہِ ہاو نریندر مودیَس ترٛٹھ۔ بوٗزتھا؟ کیٛاہ حظ یہِ؟ تٔمی کٔرنو پننیو یورٕ چھا کُنہِ پاور؟ پاورٕچ درٛاو کَتھٕے۔ یِم چھِ پاور تھاوان کٕہٕنٛدِ موٗجوٗب، MLA PMLA یوٚتام تِم ییٚتہِ چھِ آسان، توٚتام تھاوان پاور۔ تِم تٔرۍ ہُکُن، بس کٔشیٖر چھِ تٔتھۍ سۭتۍ رَٹان یِم۔ بس تِژٕے چھِ آسان کَتھ۔ مےٚ باسان کٔشیٖرِ ہِنٛدۍ رَپٹ چلاونہٕ موٗجوٗب چھِ یِم تھاوان یہِ پاور نا، تِمن مارچہٕ کٮ۪ن ترٛٮ۪ن رٮ۪تن۔ تی، تی۔ ہاو۔ نتہٕ چھُے کٔشیٖرِ منٛزٕے چھُ پاور نیران۔ ٹوٹھ، مےٚ درٛاو اکھ سوال نوٚو، بہٕ چھُس قٲبِل۔ ڈیکلا۔ تہٕ نیٚچوٗ کٔمۍ سُنٛد چھُکھ؟ وۄنۍ چھُے رنٛگ ڈٔلِتھ پہم تہٕ نتہٕ چھُکھ ژٕ نیٚچوٗ میونُے۔ نو پاپہٕ، ژٕ تہِ کُس پرٛون چھُکھ تِتہِ ونان؟ تُل تو، اورٕ چھُ غم کران مےٚ مُتعلِق کتھٕ۔ کرنے نہ لگے، یہِ چھُکھ شیو آسان کران، اورٕ چھُ ہر کانٛہہ سمان، یہِ چھُ کرٛہُن کاو ہیوٗ۔ بوٗزتھا؟ بہٕ نیرے ٹوٹھ، ژےٚ گوٚوُے کینٛہہ تام رُٹِتھ، بہٕ نیرے۔ وۄنۍ گوٚو فان۔ وۄنۍ کیٛاہ گوس؟ نہ خۄش گٔے نیٖرِتھ ماجہِ ہٕنٛزٕے درٕے۔ اے بھائی، ہوا گوٚو نار۔ نہ دِژٕن کۄس بلاے مےٚ یہِ، یہِ نَے چھُنہٕ پَیی، یہِ چھُ اوسمُت اَمہٕ گوٹ کِنہٕ جمال گوٹ۔ نہ، مےٚ نَے روٗد رفتارٕے۔ وۄنۍ کیٛاہ گوس؟ تو مےٚ نیٖتو ڈَگَس پٮ۪ٹھ ییٚتہِ پٮ۪ٹھ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید یہِ یِیِو تۄہہِ واریاہ پَسنٛد، تِکیٛازِ آز بَنوو اَسہِ یہِ تۭرِ منٛز ویٖڈیو تُہٕنٛدِ خٲطرٕ، تہٕ اَسہِ چھِ پَتہ تُہُنٛد چھُ اَسہِ فُل سپوٹ، تہٕ اَتھ خٲطرٕ شُکریہ تُہُنٛد۔ تُہۍ دیُتوٕ نہٕ اَسہِ وٕنِس تام زانٛہہ دھوکہٕ، تہٕ اَسہِ چھِ پوٗرٕ اُمید کہِ یَتھ ویٖڈیوَس تہِ کٔرِو تُہۍ تِتھَے کٔنۍ لایِک، تِتھَے کٔنۍ شِیر تہٕ تِتھَے کٔنۍ کومٮ۪نٛٹ۔ تہٕ اَتھ سۭتۍ سۭتۍ وٕچھِو تُہۍ کِتھ کٔنۍ دیُت مےٚ أمۍ جمال گوٹ، کُل گامَس کَرنووُس بہٕ ییٚمۍ ژھَٹہٕ ژھَٹہٕ۔ ہَتو کینٛہہ آیاوٕے نا اِنصاف أمِس بٕڈٕ مٲلۍ سُنٛد۔ ٹاٹھ، سُہ اوس کمال گوٹ، سُہ نا اوس جمال گوٹ۔ وۄنۍ کیٛاہ اوس، کیٛاہ نہٕ اوس، سُہ تَرِ یِمَن ویٖڈیو وٕچھِتھ فِکرِ۔ تہٕ تَتہِ پٮ۪ٹھ بیٚیہِ تُہۍ وٕچھوٕ کِتھ کٔنۍ کَرنووُس بہٕ یِمَن ژھَٹہٕ ژھَٹہٕ۔ یِتھَے کٔنۍ چھِ کَرناوٕنۍ أسۍ، یُس زَن یِم پالِٹِشَن چھِ کٔشیٖرِ ہِنٛدۍ، یُس زَن بیٚیہِ کینٛہہ یِم ییٚتہِ چھِ ژَلان پَتہٕ نٮ۪برٕ آسان پاورَس زالان پان تہٕ اَسہِ تھاوان ییٚتہِ تۭرِ لٲگِتھ، یا یِم باقٕے سٲری، یِمَن چھِ اَسہِ یِتھَے کٔنۍ چھِ اَسہِ ژھَٹہٕ ژھَٹہٕ کَرناوٕنۍ، یہِ آرمی وارمی یِتھَے کٔنۍ چھِ اَسہِ یہِ ژھَٹہٕ ژھَٹہٕ کَرناوٕنۍ، یِتھ کٔنۍ یِم اَسہِ ژھَٹہٕ ژھَٹہٕ چھِ کَرناوان۔ باقٕے تُہۍ وٕچھِو، مطلب، پٔتمہِ تۄہہِ آسِوٕ باسیومُت واریاہ کال ووت ویٖڈیو کھسنَسٕے۔ اَسہِ ٲس گَری فنٛکشَن، اَسہِ ٲس بٔڑِس بٲیِس اٮ۪نگیجمٮ۪نٛٹ، تہٕ تٔتھۍ خٲطرٕ، تٔتھۍ کُن ٲسۍ أسۍ آوٕرۍ۔ تہٕ اِنشاءاللہ وۄنۍ چھِ بیٚیہِ گٔے کٲم سٹاٹ، تہٕ ویسے 5 دۄہ دِژ اَسہِ، زیادٕ دِژ نہٕ اَسہِ برٛیک کینٛہہ، 5 دۄہ دِژ اَسہِ برٛیک۔ تہٕ وۄنۍ کھسن بیٚیہِ اِنشاءاللہ برونٛٹھ کُن کنٹِنیوٗ ویٖڈیو۔ باقٕے اللہ حافظ۔ سبسکرائب کیجیے ہمارے یوٹیوب چینل کو، بیل آئیکن کی ضرور پریس کیجیے۔